ہیلو، السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ تنہا بھائی چھِو حظ؟ ہاں جِگر، تنہا چھُس۔ بہٕ حظ اوسُس تُہُنٛد نمبر حظ ژھانٛڈان۔ ہاں جِگر۔ پَتہٕ حظ میلیو مےٚ نمبر۔ ختم اوس گوٚمُت۔ کیٛاہ دٔلیٖل جِگر؟ بہٕ حظ اوسُس لَو حظ کران۔ اچھا جِگر۔ 18 ؤرین حظ۔ سُہ حظ اوس مےٚ وَنان دۄہَے، بہٕ دَرٕ نہٕ ژےٚ بغٲر۔ اگر حظ میون ڈاٹا آسہِ ہے بنٛد، سُہ حظ اوس مےٚ وَنان، مےٚ چھِ زُو ژَلان نیٖرِتھ۔ اچھا جِگر۔ سُہ حظ اوس مےٚ وَنان، مےٚ چھِ زُو ژَلان نیٖرِتھ۔ ژےٚ کیٛازِ چھُے ڈاٹا بنٛد؟ اچھا۔ بہٕ دَرٕ نہٕ ژےٚ بغٲر حظ کِہیٖنۍ۔ 18 ؤرین منٛز، مگر تٔمِس حظ اوسُس بہٕ وَنان دۄہَے، بہٕ چھَس شیخ کاسٹہِ ہُنٛد۔ اچھا۔ تٔمۍ حظ ووٚن، مےٚ چھُنہٕ کٕہٕنۍ تہِ ٹٮ۪نشَن۔ مےٚ ہیٚکہِ سُے کانٛہہ ٹٮ۪نشَن۔ اچھا۔ پَتہٕ حظ ووٚن مےٚ تٔمۍ کینٛہہ ٹایمہٕ بعد، اَکھ زٕ رٮ۪تھ حظ گٔے۔ اچھا۔ دوٚپُن، بہٕ کَرٕ نہٕ ژےٚ سۭتۍ، مےٚ چھِنہٕ گَرِکۍ مانان کِہیٖنۍ۔ اچھا۔ دوٚپمَس، کیٛازِ چھِنہٕ مانان گَرِکۍ حظ کِہیٖنۍ؟ ہاں جِگر، ہیلو۔ ہیلو۔ ہاں جِگر، پَتہٕ؟ پَتہٕ حظ ووٚن مےٚ تٔمۍ، بہٕ کَرٕ نہٕ ژےٚ سۭتۍ حظ کِہیٖنۍ۔ اچھا۔ دوٚپمَس حظ، کیٛازِ؟ دوٚپُن، مےٚ چھِنہٕ گَرِکۍ مانان کِہیٖنۍ۔ اچھا۔ برونٛٹھ۔ اچھا۔ دوٚپمَس، بہٕ پَکہٕ نہٕ برونٛٹھ حظ کِہیٖنۍ۔ اچھا۔ بہٕ ہٮ۪کہٕ نہٕ ژےٚ بغٲر دٔرتھٕے کِہیٖنۍ۔ اچھا۔ دوٚپمَس، ژےٚ چھےٚ پونٛسَن سۭتۍ؟ دوٚپُن، نہ۔ دوٚپمَس، ژےٚ چھےٚ پرٛاپرٹی سۭتۍ؟ دوٚپمَس، کیٛازِ؟ دوٚپمَس، ژےٚ کیٛازِ چھِنہٕ مانان گَرِکۍ حظ کِہیٖنۍ؟ دوٚپُن، تَتھ سۭتۍ چھُنہٕ مےٚ کِہیٖنۍ، مےٚ چھِ وَنان گَرِکۍ، عیٖد کٔرِتھ چھِ یِن تِم رِشتہٕ منٛگنہِ بیٛاکھ حظ۔ اچھا، مطلب، تُہُنٛد مطلب اوس، ژٕ چھُکھ شیخ، اَوَے کَرو نہٕ کِہیٖنۍ۔ اَہَن حظ۔ یہِ چھُ أزیُک دستوٗر بھاے، کیٛاہ وَنَے، آز جات پات، دھرم پرم سورُے چھِ وٕچھان، أتی چھِ کران۔ آز چھُ یہِ نوٚو بنیومُت، یہِ نوٚو۔ بہٕ حظ اوسُس جاب حظ کران، سُہ تہِ حظ ترٛوو مےٚ۔ مےٚ حظ چھُنہٕ کُنہِ سۭتۍ دِلٕے لگان۔ جِگر۔ کھٮ۪ن چٮ۪ن۔ یہِ چھُ تِمن سارنٕے نصیحت، یِم بِچٲرۍ اَڑٮ۪ن چھِ والان نایہِ۔ گۄڈٕنٮ۪تھ چھِکھ وَنان، اَدٕ چھُکھ شیخ، اَدٕ چھُکھ کیٛاہ تام ذات پات۔ یہِ ذات بنٲو اَسہِ۔ مےٚ حظ چھُ، بہٕ حظ چھُس مۄکلیومُت حظ۔ سُہ دۄہ چھُ مےٚ پٮ۪وان یاد، ییٚمہِ ٹایمہٕ اوس مےٚ کال حظ کران صُبحٲے، شامَس، دۄہَس۔ جِگر، ژٕ کَتہِ چھُکھ بسان؟ بہٕ حظ بسان سوپور۔ ناو کیٛاہ چھُے جِگر؟ سُماٹی۔ نہ، اصلی ناو کیٛاہ چھُے؟ اصلی ناو حظ چھُ مےٚ شاہِد۔ اچھا، اچھا۔ مےٚ چھُنہٕ سمجھ یِوان حظ بہٕ کیٛاہ کَرٕ۔ واے خۄدایا۔ بہٕ حظ چھُس آسان 24 گٲنٛٹَن بِستَرسٕے منٛز۔ تھوٚد تہِ چھُس نہٕ وۄتھان۔ نیٚبرِم گاش نہ چھُنہٕ مےٚ وُچھمُتُے تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ نہٕ تٔمۍ مےٚ کال چھِ کٔرمٕژ کِہیٖنۍ۔ تٔمۍ روٚٹا ہیٚتھ وِتھ کینٛہہ روٚٹا تٔمۍ؟ تٔمۍ حظ دیُت مےٚ لاسٹ میسیج منٛز، دوٚپُن، لاسٹ میسیج حظ کٔر تٔمۍ، دوٚپُن، پنٛنِس پانَس سۭتۍ خیال۔ بہٕ چھَس ژےٚ سۭتۍ، بہٕ روزٕ ژےٚ سۭتۍ، لیکِن ییٚمہِ ساتہٕ ژےٚ رِشتہٕ یی، تَمہِ ساتہٕ حظ کٔرۍ زِ، پٔکۍ زِ برونٛٹھ۔ کیٛاہ مطلب گوٚو رِشتہٕ؟ ہیلو۔ ہیلو جِگر، وَدُن مےٚ، ژٕ وَن مےٚ۔ ہیلو۔ ہاں، کیٛاہ جِگر، کیٛاہ ووٚنُے؟ دوٚپُن حظ، اگر ژےٚ رِشتہٕ یی، ژٕ پٔکۍ زِ برونٛٹھ۔ اچھا، ژٕ کٔرۍ زِ خانٛدر۔ مگر تٔمِس حظ ووٚن مےٚ تَمہِ وِزِ تہِ، دوٚپمَس، بہٕ پَتہٕ ہٮ۪کَے نہٕ ژےٚ بغٲر برونٛٹھ پٔکِتھ حظ کِہیٖنۍ۔ اچھا، ژےٚ ووٚنُتھ نا تٔمِس، ژےٚ اوسُتھ نا تٔمِس گۄڈٕنٮ۪تھٕے ووٚنمُت، أسۍ چھِ شیخ ویخ، ژےٚ اوسُتھ نا تٔمِس گۄڈٕنٮ۪تھٕے ووٚنمُت؟ سُہ حظ اوس مےٚ بَچپَن پٮ۪ٹھ مےٚ سۭتۍ حظ پَران حظ۔ اچھا۔ تَمہِ سۭتۍ چھِ سٲرٕے میٛٲنۍ پَے۔ اچھا، بچپن ٲسِو پَران اِکوَٹَے؟ اَہَن حظ۔ اچھا۔ پَتہٕ حظ گوٚو یِتھَے پٲٹھۍ۔ اچھا، بچپنَس منٛز یُتھُے لَو ٲسِو کران، پَتہٕ اوسوٕ تۄہہِ کانٹیکٹ وانٹیکٹ، فون وون کینٛہہ؟ سورُے کینٛہہ حظ۔ اچھا۔ 13 مارٕچ 2023 گوٚو برٛیک اَپ حظ۔ لیکِن نہ حظ چھِ لڑٲے کُنہِ، نہ حظ چھِ کینٛہہ۔ بس یِتُے یوتَن ووٚن تٔمۍ، دوٚپُن، مےٚ چھِنہٕ گَرِکۍ مانان کِہیٖنۍ حظ۔ اچھا، ژٕ ؤنۍ زٮ۪س کَتھ پٮ۪ٹھ۔ اچھا، تٔمۍ سُنٛد مطلب اوس سیوٚد، تُہۍ چھِو شیخ، بہٕ کَرٕ نہٕ کینٛہہ۔ اَہَن حظ۔ اچھا، تَمہِ برونٛٹھ تۄہہِ ووٚنوٕ 18 ؤرِیَن اگر ژےٚ لَو اوسُے چَلان۔ اَہَن حظ۔ ژےٚ ووٚنُتھ نا گَرِکۍ وَرِکۍ سوٗزتھَکھ نا ژےٚ کُنے لَٹہِ تٔمِس؟ تٔمِس حظ اوسُس بہٕ وَنان ہر کُنہِ ٹایمہٕ بہٕ سوزَکھ گَرِکۍ۔ مگر سُہ حظ اوس وَنان، تھوڑا کر صبر، ژٕ ترٛاو مےٚ پٮ۪ٹھ۔ اچھا۔ تہٕ بس حظ، پَتہٕ حظ ووٚنمَس مےٚ لاسٹ ٹایم، بہٕ دوٚپمَس، ژےٚ ووٚنُتھ بہٕ ترٛاو، ژٕ ترٛاو مے پٮ۪ٹھ۔ اچھا۔ وۄنۍ ترٛایے مےٚ ژےٚ پٮ۪ٹھ حظ۔ تٔمِس حظ ووٚن مےٚ، وۄنۍ ترٛوو مےٚ ژےٚ پٮ۪ٹھ۔ اچھا۔ وۄنۍ کیٛاہ کوٚرُتھ ژےٚ یہِ؟ مےٚ چھِ گَرِکٮ۪ن تہِ پَے، بہٕ کُس بُتھ دِمہٕ گَرِکٮ۪ن نِش۔ اچھا۔ آز حظ چھِ مےٚ گَرِکۍ تہِ کَران، دَپان حظ، ژےٚ کوٚرُتھ تٔمِس سۭتۍ، أسۍ چھِ نہٕ ژےٚ وَنان، أسۍ حظ چھِ ژےٚ تیار تِمَن رِشتہٕ منٛگنہِ، مگر تٔمۍ کیٛازِ کوٚر نہٕ ژےٚ؟ اچھا، تِمَن کیٛاہ ذات حظ جِگر؟ بَٹ۔ اچھا۔ واے خۄداے، کیٛاہ چھُ گژھان ذاتہٕ پٮ۪ٹھ؟ اچھا، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ چھُکھ مُسلمان، سُہ تہِ چھُ مُسلمان، وۄنۍ کَتھ چھِ یہِ ذات پات تھاوٕنۍ یِمَن؟ تیٚلہِ کَتھ چھِ یِم لٔڑکی کَران یِمَن لٔڑکَن گۄڈٕنٮ۪تھ دربٕدر بہٕ کَرٕ، یا لٔڑکہٕ کَران لٔڑکی دربٕدر؟ پَتہٕ چھِکھ وَنان اینڈَس، مےٚ چھِ ذات ہُہ تہٕ مےٚ چھِ یہِ۔ یہِ زانہِ جِگر تٔمۍ سُنٛد، جِگر، یہِ زانہِ تٔمۍ سُنٛد پان وٕنکیٚس ییٚمِس یہِ گوٚمُت آسہِ۔ ژٕ وٕچھ، ژےٚ چھِ 18 ؤری گٔمٕتۍ، یہِ چھُنہٕ ناٹا جوک کینٛہہ۔ 18 ؤری بچپنُک لَو، سکوٗل ٲسِو اِکوَٹَے پَران۔ مگر یوٗتاہ بروسہٕ حظ چھُ تٔمِس مےٚ، مطلب، مےٚ چھُ تٔمِس پٮ۪ٹھ یوٗتاہ بروسہٕ۔ سُہ آسہِ نہٕ وٕنیُک تہِ نہٕ کٲنٛسہِ سۭتۍ، نہ چھِ مےٚ تٔمِس ییٖتیٛاہَن ؤرِیَن حظ کانٛہہ غلطی بوٗزمٕژ حظ۔ اچھا، صرف یِہوٚے ذاتہِ ہُنٛدُے مسلہٕ چھُ تیٚلہِ؟ اَہَن حظ۔ اچھا جِگر، ژٕ کر ژھۄپہٕ، خۄدا کَرِ سورُے سہل، ژٕ کر ژھۄپہٕ۔ وۄنۍ مطلب، چون مطلب کیٛاہ چھُ وۄنۍ؟ جِگر، ژٕ سونٛچ، سُہ دِیی ژےٚ پگاہ، اگر ژٕ وۄنۍ تٔمِس سۭتۍ کَرَکھ تہِ، ژٕ سونٛچ زِ اَکھ کَتھ۔ اَہَن حظ۔ پگاہ دِیی ژےٚ سُہ کَتھِ پٮ۪ٹھ تانہٕ، ژٕ چھُکھ شیخ، ژٕ چھُکھ شیخ، ژٕ چھُکھ شیخ۔ مےٚ حظ اوس تہِ برداش۔ تٔمۍ سٕنٛدِ خٲطرٕ حظ دِمہٕ بہٕ سورُے کینٛہہ حظ کَرٕ بہٕ۔ مطلب، چھُکھ وَنان سۄ گٔژھ واپَس یِنۍ؟ اَہَن حظ۔ بہٕ حظ چھُس نٮ۪ماز پَران، لیکِن سُہ روٗد نہٕ حظ یِوٲنی کینٛہہ۔ کھٮ۪وان، چٮ۪وان نہٕ۔ گَرِکۍ حظ چھِ وَنان، "ژےٚ کیٛاہ دٔلیٖل گٔے؟" اچھا۔ دوستَن سۭتۍ نہٕ حظ بہٕ، مطلب، تِتھ پٲٹھۍ حظ کِہیٖنۍ۔ بَس ژۄوُہَن گٲنٛٹَن حظ شۄنٛگِتھ آسان بِستَرَس منٛز۔ اچھا جِگر، ژٕ کر ژھۄپہٕ، بہٕ کرنا، بہٕ واتناو یہِ میسیج تٔمِس تام، بہٕ ہٮ۪کا یوٗٹیوٗبَس یہِ کھٲلِتھ؟ کٔرِو حظ۔ ہاں؟ اہن حظ۔ نہ، ژٕ چھُکھ وَنان پوٗرٕ پٲٹھۍ ہٮ۪کا کھٲلِتھ یوٗٹیوٗبَس؟ اہن حظ، تُہۍ حظ ہیٚکِو کھٲلِتھ۔ اچھا۔ اگر حظ مےٚ اکھ فون حظ کَرِ حظ۔ اچھا جِگر۔ مےٚ حظ یِیہِ نوٚو جنم۔ خۄدا کَرِ سہل، ییٚلہِ تٔمِس آسہِ احساس، تیٚلہِ کَرِ، ییٚلہِ نہٕ آسٮ۪س تہٕ ییٚلہِ سنٛگ دِل آسہِ تہٕ تیٚلہِ کَرِ نہٕ کِہیٖنۍ۔ ژٕ چھُکھ تٔمِس تام کَتھ کانٛہہ یَژھان واتناوُن، ژٕ وَن تہِ وَن۔ بہٕ چھُس وَنان، سُہ گژھِ مےٚ واپَس یُن خوشی خوشی سان۔ اور لاسٹ میسیج حظ ؤنۍ مےٚ تٔمۍ بیٛاکھ حظ۔ اچھا۔ دوٚپُن، بہٕ کَرٕ نہٕ کٲنٛسے سۭتۍ۔ لیکن بہٕ نہ حظ چھُس نہٕ سُہ وٕچھان تہِ نہٕ کِہیٖنۍ۔ تہِ چھِ روزان سوپورے۔ اچھا جِگر، مطلب تٔمۍ سُنٛد غرض مطلب چھُ جِگر، تٔمِس تہِ آسہِ کینٛہہ مجبوٗری جِگر۔ اَمہِ حساب، ییٚمہِ ساتہٕ تٔمۍ ژےٚ ووٚنمُت چھُنے بہٕ کَرٕ نہٕ بیٚیہِ کٲنٛسہِ سۭتۍ کِہیٖنۍ، مطلب تٔمِس چھِ آسان گَرِکۍ وَنان اَمہِ حساب أسۍ دِمو نہٕ یِمَن شیخَن کِہیٖنۍ۔ ژےٚ آیہِ سَمٕجھ جِگر؟ تَتہِ چھُ یِہوٚے مسلہٕ، باقٕے چھُنہٕ کِہیٖنۍ۔ وۄنۍ کَرٕ بہٕ چانہِ دِل تسلیہ موٗجوٗب کھالہٕ بہٕ یہِ یوٗٹیوٗبَس، ٹھیٖک چھا؟ ٹھیٖک حظ۔ چلو، ٹھیٖک چھا؟ ٹھیٖک حظ چھُ سر۔ چلو، چلو، اوکے، باے، ہاں۔ اوکے، السلام علیکم۔ وعلیکم السلام۔